Dear students, today's topic is five kingdom system of classification for class 9th. Five kingdom system of classification دِژاو by Robert H. Whittaker. اچھا، اَمہِ برٛونٛہہ اوس دیُتمُت، یعنی یُس اَمہِ برٛونٛہِم اکھ سسٹم اوس لینیسن دیُتمُت، that is two kingdom system of classification. تٔمۍ کَرے divide all the living organisms into two kingdoms, that is plant kingdom and animal kingdom. یُس five kingdom system of classification چھُ، یہِ چھُ بیسڈ آن گۄڈٕنیُکُے کمپلیکسِٹی آف سیل سٹرکچر، یعنی سیل سٹرکچر کیُتھ آسہِ، بیٚیہِ آرگنزم سٕنٛز باڈی کِژھ آسہِ، کمپلیکسِٹی اَمِچ کِژھ آسہِ، موڈ آف اوبٹینِنگ نیوٗٹرِشن، یِم کُس، how they obtain their food et cetera, and phylogenetic relationship. یہِ چھُ یِمنٕے ژورن پوینٹن پٮ۪ٹھ ڈِوایڈ۔ اَتھ منٛز کٔرۍ the five kingdoms یِمن منٛز ڈِوایڈ کٔرِکھ آرگنزمز، تِم ٲسۍ اکھ kingdom Monera, kingdom Protista, kingdom Plantae یعنی plants, and kingdom Fungi and kingdom Animalia یعنی animals. These are the five kingdoms. گۄڈٕنیتھ وٕچھو أسۍ یَتھ منٛز یُس زَن گۄڈٕنیُک کِنگڈم چھُ، that is kingdom مونیرا۔ یعنی اَتھ منٛز کِنگڈم مونیراہَس منٛز چھِ یِوان پروکیریوٹس۔ مونیرا، مونوس گوٚو میٖنز سِنگل۔ اَتھ منٛز چھِ اِنکلوٗڈ گژھان پروکیریوٹس، تہٕ یِم چھِ ہاوان یِم کیریکٹٲرس۔ یعنی گۄڈٕنیُکُے چھِ یِم وَنان، گۄڈٕنیُکُے کیریکٹر یُس اَتھ منٛز کِنگڈم مونیراہُک چھُ، یِمن پروکیریوٹن ہُنٛد، they lack nuclear membrane، یعنی یِہُنٛد نیوٗکلِیَس یُس آسان چھُ، سُہ چھُ آسان پرٛمِٹِو ٹایپ، تَتھ چھُنہٕ آسان أنٛدۍ أنٛدۍ نیوٗکلِیَر میمبرین کینٛہہ، یُس زَن یِہُنٛد نیوٗکلِیَر مٹیٖریل آسان چھُ، تہٕ یَتھ أسۍ وَنان چھِ نیوٗکلِیایِڈ۔ دوٚیِم character, they are devoid of plastids, mitochondria، تہٕ یِمَن منٛز چھِنہٕ آسان یِم مایٹوکانڈریا تہٕ پلاسٹِڈس کِہیٖنۍ۔ تہٕ ترٛیٚیِم، they are, زیادٕ پَہمَتھ چھِ یِم آسان یوٗنِسیلولر۔ یِم چھِ آسان ٹِپِکٔلی یوٗنِسیلولر۔ ژوٗرِم، یُس زَن یِمَن پرٛڈامننٹ موڈ آف نیوٗٹرِشن چھُ، سُہ چھُ ایبزارپٹِو، مگر کینٛہہ چھِ آسان یِمو منٛز فوٹوسِنتھِٹِک یا کیٖموسِنتھِٹِک۔ بیٚیہِ یُس یِم رِپروڈیوٗس کَران چھِ، یِم پروکیریوٹس، یِم مونیراہَس منٛز یِوان چھِ، تِم چھِ کَران reproduce by asexual reproduction, by fission or budding. تہٕ بیٚیہِ یِم آرگنزمز آسان چھِ، یِم چھِ آسان نان موٹایل، یا یِم چھِ گژھان move by beating of simple flagella or by gliding. بیٚیہِ چھِ مونیرن سیلز یِم آسان چھِ، یِم چھِ آسان مایکروسکوپِک، یعنی 1 to few microns in length. تہٕ بیٚیہِ یِمن زیادٕ پَہمَتھ چھِ آسان یِمن موسٹ یِمن آرگنزمن منٛز آسان أنٛدۍ أنٛدۍ اکھ رِجِڈ سیل وال، یُس زَن بَنیومُت چھُ آسان پیپٹایڈوگلایکَنُک۔ اَمہِ چہِ اگر أسۍ ایگزامپل وٕچھو، ایگزامپلز چھِ اَتھ منٛز یِوان اینابینا، نوسٹاک، اوسِلیٹوریا، یعنی بلو گرین الگی اور ساینوبیکٹیریا، بیٚیہِ بیکٹیریا۔ اینابینا چھِ ہٲیِتھ یَتھ شکلہِ منٛز، یہِ کیٛاہ، یَتھ منٛز چھِ ہٲیِتھ، یَتھ یہِ سلایڈَس منٛز the simple structure of a cell, bacterial cell، یُس زَن تہِ اکھ، یُس یِوان چھِ مونیراہَن منٛز۔ یَتھ منٛز چھِ ہٲیِتھ أمِس أنٛدۍ أنٛدۍ چھِ آسان اکھ سیل وال، بیٚیہِ چھُس آسان ییٚکیٛاہ یہِ فلیجلا چھِ ہٲیِتھ پٮ۪ٹھ کَنۍ یَتھ، پلازما میمبرین چھِ ہٲیِتھ، یعنی نیوٗکلِیایِڈ چھِ ہٲیِتھ، پِلے اور فِمبری چھِ ہٲیِتھ، یِتھَے پٲٹھۍ چھِ ہٲیِتھ میٖزوزوٗم، ییٚکیٛاہ یَتھ منٛز چھِ ہٲیِتھ یہِ DNA چھِ ہٲیِتھ یَلَے، یَتھ أسۍ وَنان چھِ نیوٗکلِیایِڈ، سایٹوپلازم، بیٚیہِ چھِ ہٲیِتھ فُڈ رِزٲرٕو، رایبوزوٗمٕز چھِ ہٲیِتھ، پلازما میمبرین چھِ ہٲیِتھ، بیٚیہِ چھُس أنٛدۍ أنٛدۍ اکھ رِجِڈ سیل وال۔ گوٚو، گۄڈٕنیُک کِنگڈم چھُ kingdom Monera. These are simple unicellular organisms، یِم زَن تہِ زیادٕ پَہمَتھ چھِ آسان رِپروڈیوٗس کَران باے فِشن اور بڈِنٛگ۔ یِم چھِ یِہٕنٛدۍ کینٛہہ کیریکٹٲرس۔ بیٚیہِ چھِ یِم یوٗجولی آسان، یُس زَن یِہُنٛد جینیٹِک مٹیٖریل آسان چھُ DNA، سُہ چھُ آسان یَلَے، تَتھ چھَنہٕ أنٛدۍ أنٛدۍ آسان اَکھ نیوٗکلِیَر میمبرین کینٛہہ۔ یعنی نیوٗکلِیَس چھُ آسان پرٛمِٹِو ٹایپ نیوٗکلِیَس، یَتھ أسۍ وَنان چھِ نیوٗکلِیایِڈ۔ تہٕ بیٚیہِ چھُ آسان یِمَن اَکھ rigid cell wall, formed of peptidoglycan. اچھا، یہِ اوس گۄڈٕنیُک کِنگڈم، یَتھ أسۍ وَنان چھِ کِنگڈم مونیرا۔ اَمہِ پَتہٕ وٕچھو أسۍ the second kingdom, that is kingdom Protista, in the next class.